بسم اللہ الرحمن الرحیم السلام علیکم ناظرین تُہۍ وٕچھو أسۍ چھِ وٕنکیٚس رکھِ ؤژھِس منٛز ییٚتہِ گٔے اکھ مسجد شریٖف ٲسۍ تعمیٖر کران تہٕ یِم ٲسۍ سلیب تراوان سلیب تراوان تراوان گٔے مسجد مسجد شریٖفٕچ یۄس سلیب ٲسۍ یہِ گٔے کۄلیپٕس یہِ گٔے ڈمیج کم سے کم چھِ 15 نفر زخمی تہِ تہٕ یِم بِچار چھِ غریٖب لُکھ اگر بہٕ وَنہٕ یِمن چھُنہٕ ییٚتہِ یِم چھِ مٔزدوٗری کران تہٕ مٔزوٗرۍ کٔرۍ کٔرۍ چھِ پَنُن یِم یہِ مسجد شریٖف ٲس یِمے تعمیٖر کٔرمٕژ تعمیٖر کرنہٕ پَتہٕ بِچارو واتنایہِ یِمو لاسٹ أکِس تانۍ سلیب ہِنٛدِس اوٚتانۍ تہٕ کَریکھ کیٚنٛہہ پونٛسہٕ جمع تہٕ وٕنکیٚنَس اگر وٕچھو وٕنکیٚنَس گٔے یِمن بِچارن یہِ سلیب ڈمیج وۄنۍ چھِ یِم جموں کشمیٖر کِس عوامَس یژھان وَنُن اَسہِ کٔرِو مدد تہٕ اللہ تعالیٰ کَریو تۄہہِ تُہنٛدٮ۪ن گَرَن تہِ مدد تہٕ یہِ کٔرِو مدد ضروٗری کیٛازِکہِ تہٕ یُس تہِ ویٖڈیو وٕچھِ یہِ واتنایہِ باقٕیَن تانٮ۪تھ کیٛازِکہِ یہِ ویٖڈیو ہیٚکہِ شِیر گٔژھِتھ تہٕ تَمہِ سۭتۍ ہیٚکہِ یِمن بِچارَن مدد کٔرِتھ